السلام علیکم سٹوڈنٹس، أسۍ کرو سٹارٹ ایپلیکیشن آف ٹرگنامنٹری ہُنٛد ٲٹھِم لیکچر۔ یتھ لیکچرس منٛز کرو أسۍ ٲٹھمہِ کوسچن پٮ۪ٹھ سٹارٹ۔ یُس یہِ ٲٹھِم کوسچن چھُ، یہِ ٲٹھِم کوسچن ونان دپان، a statue 1.6 meter tall is standing on the top of a pedestal۔ دپان اکھ پیڈسٹل چھُ، پیڈسٹل مطلب گوٚو اکھ سٹینڈ یتھ پٮ۪ٹھ ڈفرنٹ کنٹرین منٛز یِم سٹیچو آسان بنٲیِتھ، یتھ پٮ۪ٹھ سٹیچو آف لبرٹی چھُ۔ گوٚو أکِس سٹینڈس پٮ۪ٹھ، پیڈسٹلس پٮ۪ٹھ چھُ اکھ سٹیچو کھڑا۔ یہِ چھُ سٹیچو کلیئر۔ تُہۍ مٲنِو ہندوستانس منٛز چھُ اکھ سٹینڈ، اتھ پٮ۪ٹھ چھُ گاندھی جی یُن پُتلہٕ۔ یہِ مٲنِو تُہۍ گاندھی جی یُن پُتلہٕ، یہِ CD۔ یہِ چھُ یتھ سٹینڈس پٮ۪ٹھ کھڑا یُس BC چھُ۔ دپان بۄن کُن چھُ پوینٹ اکھ A، اتٮ۪ن چھُ نفرا اکھ کھڑا، بہٕ چھُس یا تۄہہِ منٛز چھُ کانٛہہ۔ أمۍ کٔر کٲم، أمۍ نفرن، یہِ چھُ ترٛاوان نظر اکھ امہِ سٹیچو کِس ٹاپس کُن، میٖنٕز یہِ چھُ ترٛاوان D points کُن نظر۔ کلیئر؟ دپان ییٚلہِ یہِ نظر ترٛاوان سٹیچو کِس ٹاپس کُن، یہِ نظر چھو تۄہہِ پَیی لاین آف سایٹ، یہِ گٔے ہارِزنٹل لاین۔ دپان امہِ ساتہٕ چھُ یہِ بناوان 60 ڈگری اینگل۔ کوٗتاہ بناوان؟ 60 degree angle. مگر یُس یہِ سٹیچو چھُ اتھ پیڈسٹلس پٮ۪ٹھ کھڑا، امِچ ہایٹ چھِ 1.6 میٹر۔ بیٛاکھ نظر چھُ یہِ ترٛاوان امی A point پٮ۪ٹھ امہِ پیڈسٹلہِ کِس ٹاپس کُن۔ گوٚو C بنہِ پیڈسٹلیُک ٹاپ، مگر C بنہِ سٹیچوُک باٹم۔ گوٚو پیڈسٹلہِ کِس ٹاپس کُن ییٚلہِ یہِ نظر چھُ ترٛاوان، دپان امہِ ساتہٕ چھُ یہِ بناوان 45 ڈگری اینگل۔ کوٗتاہ بناوان اینگل آف ایلیویشن؟ 45 degree angle. اسہِ کیٛاہ وَنُن؟ دَپان تُہۍ ؤنِو سا پیڈسٹلٕچ ہایٹ کۭژ چھِ؟ اَسہِ چھَنہٕ پَتہ کینٛہہ، أسۍ تھاوو let h meter be the height of pedestal۔ Clear? اگر وٕچھو أسۍ ییٚتٮ۪ن ABCD دیُت مےٚ ناو یَتھ، AB گٔے distance between the observer and the foot of pedestal۔ Clear یہِ؟ BC گٔے ہایٹ آف پیڈسٹل، سۄ تھٲو h meter۔ CD is equal to height of statue, that is 1.6 meter. Angle of elevation DAB is equal to 60 degree. Angle of elevation CAB is equal to 45 degree. Clear? گوٚو اَسہِ چھِ کَرٕنۍ ہایٹ معلوٗم۔ تھٲیتو نظر تُہۍ أسۍ کِتھ پٲٹھۍ کَرو سمپلفکیشن اَمِچ۔ وٕچھِو، height of statue CD 1.6 meter، یُس ییٚتٮ۪ن height of pedestal BC h meter، angle of elevation tops کُن نظر ترٛاوٕنۍ سٹیچو کِس 60 ڈگری، ییٚلہِ پیڈسٹل کِس ٹاپس کُن ترٛاوان نظر 45 ڈگری اینگل۔ أسۍ کرو کٲم، اَسہِ چھِ وۄنۍ کَرٕنۍ گۄڈٕنٮ۪تھ، اَسہِ چھِ کَرٕنۍ پیڈسٹلٕچ ہایٹ کَرٕنۍ معلوٗم۔ أسۍ تُلو گۄڈٕنٮ۪تھ ABC triangle. ییٚلہِ أسۍ ABC triangle تُلو، تۄہہِ چھو پَیی 45 ڈگری اینگل بَنہِ اَتٮ۪ن۔ BC یَس کَرو رِلیشن AB یَس سۭتۍ وِد ریسپیکٹ ٹُو 45 ڈگری اینگل، سُہ گوٚو ٹین۔ گوٚو BC نیرِ برابر، BC by AB نیرِ برابر ٹین 45۔ گوٚو اگر أسۍ ییٚتٮ۪ن تُلو گۄڈٕنٮ۪تھ کُس triangle? In right angle triangle ABC۔ گوٚو اگر أسۍ رایٹ اینگل ٹرٛینگل ABC تُلہون، یہِ گوٚو A بایا، یہِ گوٚو B تہٕ یہِ گوٚو C چھا؟ یہِ چھُ 45 ڈگری اینگل، کلیئر چھا کِنہٕ نہٕ؟ یہِ چھُ 45، یَتھ تہٕ یَتھ اگر رِلیشن کرو أسۍ وِد ریسپیکٹ ٹُو 45، سُہ گوٚو ٹین، سُہ گوٚو tan of 45 degree is equal to perpendicular means BC divided by base means AB۔ گوٚو BC by AB is equal tan 45۔ Tan 45 گوٚو بایا 1، گویا 1 by 1 is equal to BC by AB۔ اگر 1 بائی 1س، 1 by 1 is equal to BC by AB، گوٚو BC by AB، AB ones are گوٚو AB، 1 into BC گوٚو BC، گوٚو AB درٛاو اَسہِ BC یَس برابر۔ میٖنٕز ییٚتٮ۪ن اَسہِ AB یی، تَتٮ۪ن ہٮ۪کو BC أسۍ سبسٹِچوٗٹ کٔرِتھ۔ کلیئر؟ گوٚو یہِ مۄکلو یہِ اکھ ٹرٛینگل اَسہِ۔ وۄنۍ کرو أسۍ کٲم اکھ، وۄنۍ تُلہون أسۍ بیٛاکھ ٹرٛینگل کُس؟ ABD۔ وٕچھتو، ABD triangle اگر أسۍ تُلو، ABD، A، B تہٕ D۔ تۄہہِ چھو پَیی، اَمہِ ساتہٕ کرو کٲم اکھ أسۍ، یَتھ BD یَس تہٕ بیٚیہِ AB یَس کرو relation with respect to 60 degree angle، سُہ گوٚو BD by AB گوٚو پرپنڈیکولر بائی بیس گوٚو ٹین، ٹین 60۔ گوٚو ییٚلہِ BD نیرِ اَسہِ، BD کرو ایکسپریس BC plus CD۔ کروا؟ AB بدل دِمو BC، تِکیٛازِ یہِ چھُ برابر AB یَس ییٚتٮ۪ن چھا۔ گوٚو أسۍ تُلو وۄنۍ ٹرٛینگل ABD۔ اگر أسۍ ٹرٛینگل ABD تُلہون ییٚتٮ۪ن، ABD وٕچھتو، ABD triangle تُلہون أسۍ، ABD، یہِ گوٚو A، B تہٕ D۔ Clear چھا کِنہٕ نہٕ؟ A، B تہٕ D۔ ٹھیٖک، یہِ چھُ ییٚتٮ۪ن C point چھا، یہِ چھُ 1.6 میٖٹر ہایٹ۔ کلیئر؟ یہِ چھُ 60 ڈگری اینگل، یہِ گوٚو 90۔ In right angle triangle ABD, right angle at B، تہٕ BD divided by AB گوٚو ٹین آف 60 ڈگری، تِکیٛازِ یہِ بٹا یہِ کوٚر اَتھ وِد ریسپیکٹ ٹُو 60، ٹین 60۔ تۄہہِ چھو پَے ٹین 60 گوٚو بایا root 3 is equal to BD، B پٮ۪ٹھ D یَس تام ہٮ۪کو لیکھِتھ BC plus CD، BC plus CD، سُہ گوٚو BC پلس CD گوٚوا، ڈِوایڈِڈ باے چھُ AB، مگر AB چھُ اَسہِ ہیٚرٕ برابر کَتھ؟ BC یَس۔ گوٚو AB بدل دِمو BC۔ چھا؟ BC چھو تۄہہِ پَیی، BC چھِ height h، height of pedestal۔ گوٚو BC بدلہٕ گوٚو h، plus CD بدلہٕ گوٚو 1.6، BC بدلہٕ گوٚو h۔ گوٚو اگر ییٚتہِ دِمو نظر أسۍ، root 3 is equal to BD by BC چھا؟ سُہ گوٚو under root 3 is equal to BC plus CD by BC، تِکیٛازِ BD گوٚو BC plus CD divided by BC چھا؟ سُہ گوٚو روٗٹ 3 بٹہ 1، BC چھُ برابر h یَس ہایٹ، CD گوٚو 1.6 چھا؟ ڈِوایڈ باے h، cross multiplication یَتھ یَتھ سۭتۍ، یَتھ یَتھ سۭتۍ، h into root 3 گوٚو h root 3، 1 into h گوٚو h، 1 into 1.6 گوٚو 1.6۔ کلیئر؟ سُہ گوٚو أسۍ تھاوو h اَکی سایڈٕ، یہِ h تارو یور ٹرانسپوزیشن، یہِ بَنہِ h root 3 minus h is equal to 1.6 by transposition method۔ یِمن دۄنوٕنی منٛز کرو h common, اَتہِ روزِ أنٛدرٕ کنہِ under root 3 minus 1 is equal to 1.6۔ چھا کِنہٕ نہٕ؟ گوٚو اَسہِ درٛاو h into under root 3 minus 1 is equal to 1.6۔ اَسہِ چھُ h کَرُن معلوٗم، گوٚو یہِ روٗٹ 3 ماینس 1 کرو ٹرانسپوز۔ ییٚلہِ یہِ کُن کرو ٹرانسپوز، یہِ گژھِ ڈِوایڈ یورٕ گژھِ، سُہ گوٚو h is equal to 1.6 divided by under root 3 minus 1 چھا؟ سُہ گوٚو انڈر روٗٹ 3 ماینس 1۔ یہِ روٗٹ 3 ماینس 1 ڈِنامِنیٹرس منٛز ختم کرنہٕ خٲطرٕ چھِ أسۍ ریشنلایزیشن کران۔ أسۍ چھِ کُنہِ سیم کوانٹِٹی سۭتۍ کران ملٹِپل تہٕ ڈِوایڈ۔ وۄنۍ چھُ مسلہٕ کَمہِ سۭتۍ کرُن؟ یہِ چھُ روٗٹ 3 ماینس 1، مےٚ چھِ آیڈنٹِٹی بناوٕنۍ a square minus b square، تِکیٛازِ روٗٹ 3 گژھِ تیٚلہِ کینسل۔ گوٚو مےٚ کوٚر ملٹِپل انڈر روٗٹ 3 پلس 1 سۭتۍ، بیٚیہِ ڈِوایڈ انڈر روٗٹ 3 پلس 1 سۭتۍ۔ کوٚر ما؟ ہیٚرٕ بَنہِ 1.6 اِنٹُو روٗٹ 3 گوٚو 1.6، وٕچھ سا، 1.6 اِنٹُو روٗٹ 3 پلس 1 گوٚو 1.6 اِنٹُو روٗٹ 3 پلس 1۔ کلیئر یِتھَے پٲٹھۍ؟ یَپٲرۍ بَنہِ a minus b into a plus b۔ a minus b into a plus b چھُ آسان برابر a square minus b square۔ a چہِ جایہِ چھُ یہِ روٗٹ 3، b چہِ جایہِ چھُ یہِ 1۔ سُہ گوٚو انڈر روٗٹ 3 کا سکویر ماینس 1 کا سکویر۔ گوٚوا؟ سُہ گوٚو h گوٚو برابر 1.6 اِنٹُو روٗٹ 3 پلس 1۔ سکویر تہٕ روٗٹ گژھِ کینسل۔ سُہ گوٚو 3 ماینس 1۔ گوٚوا؟ سُہ گوٚو اَمہِ پَتہٕ گژھِ سِمپلِفِکیشن، وٕچھ سا کیٛاہ بَنہِ۔ سُہ گوٚو 1.6 یِتھَے پٲٹھۍ چھا؟ روٗٹ 3 پلس 1 گوٚو یِتھَے پٲٹھۍ، ترٛٮ۪ن والو اَکھ، سُہ گوٚو زٕ۔ گوٚوا؟ سُہ گوٚو 2 1s are 2، 2 8s are گوٚو 16، مگر 8 نہٕ کینٛہہ، 0.8s are۔ سُہ گوٚو h نیرِ برابر 0.8 into under root 3 plus 1 metre. گوٚو ہایٹ آف پیڈسٹل درٛاے اَسہِ برابر 0.8 اِنٹُو انڈر روٗٹ 3 پلس 1، مگر میٖٹر، تِکیٛازِ میٖٹرن منٛز۔ کلیئر؟ یہِ درٛاے اَسہِ ہایٹ آف پیڈسٹل، یَتھ پٮ۪ٹھ سٹیچوٗ چھُ کھڑا، 1.6۔ اوکے، یہِ گوٚو کوسچن کمپلیٖٹ۔ وۄنۍ تُلو أسۍ نیکسٹ۔ وٕچھ سا بیٛاکھ کوسچن کیٛاہ چھُ وَنان؟ دَپان، بیٛاکھ کوسچن وَنان، دَپان، the angle of elevation of the top of the building from the foot of the tower is 30 degree and the angle of elevation of the top of tower from the foot of the building is 60 degree۔ وٕچھ کیٛاہ کَرَن کٲم اَکھ۔ دَپان، شارٹَس منٛز وٕچھو أسۍ کیٛاہ۔ دَپان، نفر اَکھ چھُ کھڑا، زٕ نفر چھِ کھڑا۔ مثال کے طور پر، ییٚتٮ۪ن چھُ نفر اَکھ کھڑا، بیٛاکھ چھُ ییٚتٮ۪ن کھڑا۔ کلیئر؟ ییٚلہِ ییٚتٮ۪ن بِلڈِنٛگ ہٕنٛدِس فُٹَس پٮ۪ٹھ چھُ نفر اَکھ کھڑا، أمۍ ترٛٲو نظر، اَتھ چھُ وٕچھ، بِلڈِنٛگ چھِ یہِ، بٕتھِ چھُ ٹاوَر۔ بِلڈِنٛگ ہٕنٛدِس فُٹَس کُن گوٚو نفر اَکھ، أمۍ ترٛٲو ٹاورٕ کِس ٹاپَس کُن نظر، یہِ کہِ لاین آف سایٹ، یہِ گٔے ہارِزنٹل لاین، بنووُن 60 ڈگری اینٛگل۔ أتھۍ سۭتۍ تُجُن دَو ووت ٹاورٕ کِس ٹاپَس کُن۔ اَتٮ۪ن ترٛٲوٕن بِلڈِنٛگ ہٕنٛدِس ٹاپَس کُن نظر، ترٛٲونہٕ line of sight, horizontal line، بنووُن کٔژ ڈگری اینٛگل؟ بنووُن اَمہِ ساتہٕ 30 ڈگری اینٛگل۔ کلیئر؟ دَپان، the angle of elevation of the top of the building from the foot of the tower۔ ٹاورٕکۍ foot پٮ۪ٹھ ترٛاوان نظر بِلڈِنٛگ ہٕنٛدِس ٹاپَس کُن، تَمہِ ساتہٕ بناوان کٔژ؟ 30 ڈگری اینٛگل۔ ییٚلہِ ٹاورٕکۍ فُٹ پٮ۪ٹھ ترٛاوان بِلڈِنٛگ ہٕنٛدِس ٹاپَس کُن، بناوان 30 ڈگری اینٛگل۔ أتھۍ سۭتۍ کران کٲم اکھ، and the angle of elevation of the tower from the foot of the building۔ وۄنۍ ییٚلہِ فُٹ آف بِلڈِنٛگ پٮ۪ٹھ ترٛٲو نظر ٹاورٕ کِس ٹاپَس کُن، تَمہِ ساتہٕ بنوو 60 ڈگری اینٛگل۔ کیٛاہ بنوو؟ 60 ڈگری اینٛگل۔ دَپان، if the height of the tower is 50 meter، دَپان، اگر ٹاوَر چھُ 50 میٖٹر، دَپان، تیٚلہِ ؤنِو ہایٹ آف بِلڈِنٛگ کۭژاہ؟ تیٚلہِ ؤنِو ہایٹ آف بِلڈِنٛگ کۭژاہ چھِ؟ اَسہِ کٔر کٲم، اَسہِ لیوٗکھ height of tower, that is CD, is equal to 50۔ اَسہِ چھُ اورَے گِوٕن دِتھ، یہِ گوٚو 50۔ گوٚوا؟ ہایٹ آف بِلڈِنٛگ تھٲو اَسہِ راجا AB، تھٲوا؟ تہٕ وۄنۍ چھُ اَسہِ کَرُن معلوٗم، اَسہِ چھُ کَرُن معلوٗم ہایٹ آف بِلڈِنٛگ AB، چھا؟ أسۍ کیٛازِ کَرو نہٕ کٲم اَکھ، اگر أسۍ یہِ BC گژھِ نہ کَلکُلیٹ، یہِ BC، پَتہٕ تُلو یہِ کہِ یہِ ٹرٛینٛگل، یہِ گوٚو پَتہ، یہِ چھُنہٕ پَتہ کینٛہہ، اَسہِ نیرِ ایٖزی وِد ریسپیکٹ ٹُو 30۔ گوٚو گۄڈٕنٮ۪تھ چھُ اَسہِ BC کَرُن معلوٗم۔ یہِ BC معلوٗم کَرنہٕ خٲطرٕ زَن کَرو کٲم اَکھ أسۍ، أسۍ زَن تُلہون ٹرٛینٛگل BCD، BCD۔ اے بایا، یہِ چھُے 50، یہِ چھُے 60۔ یَتھ کَر رِلیشن وِد ریسپیکٹ ٹُو 60، ژےٚ نیری نا یہِ، یہِ چھُے پَتہ۔ ییٚلہِ یہِ نیرِ، پَتہٕ تُلو یہِ اَکھ ٹرٛینٛگل ABC۔ گوٚو BC نیرِ اَسہِ ٹرٛینٛگل DBC منٛز، یُس رایٹ اینٛگل چھُ C یَس پٮ۪ٹھ، تہٕ DBC angle چھُس اینٛگل آف ایلیویشن 60، CD چھُس 50۔ گوٚو یَتھ کَرو رِلیشن، اَسہِ نیرِ ٹین 60۔ درٛاوا؟ تھٲیتو نظر۔ گوٚو in right angle triangle DBC, right angle at C, tan 60 is equal to CD divided by BC، چھا؟ گوٚو CD divided by BC, tan 60 چھو تۄہہِ پَیی ایز پَر ٹرٛگنومیٹری ٹیبل، ٹین 6 چھُ روٗٹ 3، سی ڈی گوٚو پانٛژَے چھُ یہِ گِوٕن، بی سی چھُنہٕ پَتہ کینٛہہ۔ بی سی چھُ ڈِسٹَنٕس بِٹویٖن بِلڈِنٛگ تہٕ بیٚیہِ فُٹ آف ٹاوَر۔ گوٚو بی سی نیرِ برابر، وٕچھ سا، ییٚتٮ۪ن کٔر مےٚ کرٛاس مَلٹِپلِکیشَن۔ وٕچھ سا کیٛاہ کَرٕ کٲم اَکھ۔ یُس بی سی چھُ، بی سی کھوٚر یور، یہِ روٗٹ 3 کوٚر ڈِوایڈ۔ گوٚو روٗٹ 3 کوٚر ڈِوایڈ، گوٚو بی سی درٛاو برابر 50 بٹہ روٗٹ 3 درٛاوا۔ گوٚو اگر ژےٚ راجا بی سی درٛاوُے، ژےٚ درٛاوُے یہِ کی بی سی، وۄنۍ ہیٚکَکھ ایٖزی کٔرِتھ یہِ اَکھ اے بی سی ٹرٛینٛگٕل تُلو۔ وۄنۍ ییٚلہِ أسۍ یہِ اے بی سی ٹرٛینٛگٕل چھِ تُلان، in right angle triangle ABC, right angle at B، یہِ کی اے بی سی ٹرٛینٛگٕل۔ یہِ چھُ 30 ڈگری، ٹین 30 گوٚو نا برابر A B by B C. Tan 30 گوٚو برابر A B by B C. گوٚو ٹین 30 گوٚو برابر A B by B C, مگر ٹین 30 چھےٚ ژےٚ پتہ، سُہ چھُ 1 بائی روٗٹ 3۔ چھا؟ اے بی راجا کوٗتاہ چھُ؟ اے بی چھُے نہٕ پتہ کینٛہہ۔ بی سی چھُے 50 بٹہ روٗٹ 3۔ گوٚو ییٚتٮ۪ن اگر تُہۍ نظر دِیِو، ییٚتٮ۪ن درٛاو 1 بائی روٗٹ 3، یورٕ درٛاو اَسہِ برابر A B divided by 50 by root 3، 50 by root 3۔ درٛاوا؟ یہِ کھالو یور، کیٛاہ کھالو؟ یور۔ کوٚت کھالو یہِ؟ یور۔ یا کَرو کٲم اَکھ، وٕچھ سا، یورٕ کیٛاہ چھُ؟ 50، یہِ چھُ 1 by root 3 is equal to، سُہ گوٚو 50 بائی روٗٹ 3 یورٕ، روٗٹ یَتھ کَرو یَتھ سۭتۍ مَلٹِپٕل۔ سُہ گوٚو 50 بائی روٗٹ 3 اِنٹُو 1 گوٚو 50 بائی روٗٹ 3 گوٚوا، root 3 into A B گوٚو انڈر روٗٹ 3 اے بی گوٚوا، کلیئر؟ اے بی ییٚتہِ یہِ روٗٹ 3 چھُ یورٕ مَلٹِپٕلَس منٛز، یہِ گژھِ ڈِوایڈ یورٕ، سُہ گوٚو 50 ڈِوایڈ بائی روٗٹ 3، یہِ اَکھ روٗٹ 3 گژھِ فٔردَر ڈِوایڈ یورٕ، گوٚو بٹہ روٗٹ 3، کلیئر؟ اَمہِ پَتہٕ گژھِ کٲم اَکھ، گوٚو ڈِوایڈ یہِ ییٚتٮ۪ن یہِ، ٹھیٖک، اے بی نیرِ برابر 50، روٗٹ 3 اِنٹُو روٗٹ 3 گوٚو برابر روٗٹ 3 کا ہول سُکیر، گوٚوا؟ سُکیر تہٕ روٗٹ گوٚو کینسل، سُہ گوٚو 3۔ سُہ گوٚو شارٹَس منٛز، ژےٚ درٛاوُے اے بی برابر 50 بٹہ روٗٹ سُکیر تہٕ روٗٹ کینسل، سُہ گوٚو 50 بٹہ 3 گوٚوا۔ 50 چھُے ژےٚ پَیی بایا، یہِ چھُے مِکس، یہِ چھُے ژےٚ، یُس 50 چھُ، یہِ کُس فرٛیکشَن چھُ؟ یہِ چھُ اِمپراپر فرٛیکشَن، تِکیٛازِ اَتھ منٛز چھُ نیوٗمریٹر بوٚڑ ڈِنامِنیٹر کھۄتہٕ۔ تۄہہِ چھو پَیی اِمپراپر فرٛیکشَنٕے چھِ أسۍ ہٮ۪کان بَنٲیِتھ کُس؟ پراپر۔ کِتھ پٲٹھۍ؟ تۄہہِ چھو پَیی یَتھ 50 گژھِ نہٕ 3 سۭتۍ ایٚگزیکٹلی ڈِوایڈ کینٛہہ، سُہ گوٚو 3 اِنٹُو 16۔ 3 16 زار کوٗتاہ گوٚو؟ 16 16 32 تہٕ 16 گٔے 48۔ 3 16 زار گوٚو 48۔ اَتہِ کٔژ پَرٕ پانٛژَن زٕ؟ 3 صحیح۔ 3 اِنٹُو 16 صحیح 2 بٹہ 3۔ سُہ گوٚو 3 48، 16 زار گوٚو 48، پٕلس 2 گٔے 50 بٹہ 3۔ گوٚو 50 بٹہ 3 ہٮ۪کہٕ بہٕ لیکھِتھ 16 صحیح 2 بٹہ 3۔ مگر اگر أسۍ اَتھ 50 کَرو ڈِوایڈ 3 سۭتۍ، سُہ چھُ نیران 16.67 میٖٹر۔ اگر أسۍ فرٛیکشَنَس منٛز اَنو اَمیُک ویلیوٗ، سُہ گوٚو 16 صحیح، 16.67 میٖٹر۔ گوٚو دیئرفور ہایٹ آف بِلڈِنٛگ آسہِ ژےٚ 16.67 میٖٹر، یا اگر ژےٚ یِتھ پٲٹھۍ آسی ضوٚرَتھ 16 صحیح 2 بائی 3 میٖٹر، یا مِکسٕڈ فرٛیکشَنَس منٛز، گوٚو یہِ تہِ چھُ اَتھ آنسَر۔ کلیئر؟ گوٚو اگر بیٚیہِ دِمہٕ آیڈیا، گۄڈٕنٮ۪تھ تُل بوٚڑ ٹرٛینٛگٕل یہِ اَکھ، یَتھ ناو چھُ اے، سوری، بی، سی تہٕ ڈی، تاکہِ یہِ نیرِ۔ پَتہٕ تُل یہِ اَکھ اے بی سی، اے، بی تہٕ سی۔ یہِ چھُ پَتہ، یہِ کوٚر ییٚمہِ سۭتۍ معلوٗم، یہِ وِد ریسپیکٹ ٹُو یہِ اینٛگٕل، اَتہِ نیرِ یہِ، یِہوٚے چھِ ہایٹ آف بِلڈِنٛگ۔ گوٚو height of building 16.67 metre. Okay, أتھۍ سۭتۍ مۄکلیو یہِ اَکھ لیکچر۔ نیکسٹ لیکچرَس منٛز کَرو أسۍ باقٕے کوسچن۔ اوکے، اللہ حافظ۔